السلام علیکم دوستو غریب انسانن سۭتۍ کیٛاہ چھِ آز کل گژھان سوشل میڈیاہس پٮ۪ٹھ چھِ اکھ ویڈیو کلپ واریاہ تیزی سان وایرل گژھان یُس أسۍ تۄہہِ برونٛہہ کَنیتھ پلے کرو ویڈیو کلپ پلے کرنہٕ برونٛٹھ چھِ مۄکلا کٹ رِکویسٹ اگر تُہۍ چنلہِ پٮ۪ٹھ نٔے چھِو آمٕتۍ چنل کٔرزیو سبسکرایب تِکیازِ واریاہ بیٚنہِ بٲژ چھِ یتھ چنلہِ پٮ۪ٹھ یِوان اینڈس تانۍ چھِ ویڈیو وٕچھان چنل چھِ گژھان مشرف سبسکرایب کرٕنۍ آز چھِ تۄہہِ لۄکٕٹ رِکویسٹ یِوان کرنہٕ چنل کٔرزیو سبسکرایب چلو وٕچھو تُہۍ گۄڈٕ ویڈیو کلپ مزید کتھ کرو اتھ پٮ۪ٹھ امہِ پتہٕ تاوان حظ أسۍ حظ چھِ پنٕنہِ تاونس لٔگمٕتۍ ییٚتہِ کشمیٖر رٹ حظ وٕچھ حظ یتھ چھِ ساس رۄپیہِ مےٚ چھُ یہِ آن لاین بَرُن ساس رۄپیہِ فیٖس 500 رۄپیہِ ہیٚتۍ نَم اپلوڈ کرنس 300 ییٚلہِ مےٚ لڑٲے کٔرٕس مےٚ دوٚپمَس مےٚ ہتہٕ مےٚ دِتو وۄچر دوٚپُن ہے نیر حظ ییٚتہِ یتھ حظ چھُ یِتھٕے پٲٹھۍ یتھ چھِنہٕ ریٹٕے پتہٕ گوٚژھ پریزڈینٹس تٔمۍ تہِ تھوٚو کلہٕ یوکُن مےٚ ؤنۍ تو خۄدایہِ صٲبس ایڈمِنسٹریٹ گورمینٹ کانٛہہ گورمینٹ تہِ لٔگمٕژ سمارٹ سِٹی ییٚتہِ کٔرۍ تِم کوٹ روڈ بنٲے تِم ییٚتہِ بنٲے تِم گۄڈٕ یہِ ریٹ لِسٹ کیوں نہیں نکالیں گے ریٹ لسٹ میری اپیل ہے ڈی سی سے ڈویژنل کمشنر سے اس پہ ریٹ لسٹ یہاں بھی نکالے ریٹ لسٹ اور کورٹ میں بھی نکالے تم سے یہاں کانس یہاں ساس کمس سے زا ساس السلام علیکم بہت ساجد قادری جناب آز گو مے سی واقع بہت ساس کورٹ روڈ مے اس یہ ڈاؤن لوڈ کر آن لائن پیمنٹ اس میں بھرن لیبر کمشنری مز جناب مے اس ڈی جی اے سی کے ساتھ اجازت اپنے میزبان خان شوکت کو کسی نیکسٹ ویڈیو تک تب تک اللہ حافظ